دوستو السلام علیکم ورحمۃ اللہ وبرکاتہ ڈاکٹر شہزاد ہارٹ کلینک ویڈیو چینل پر تہ خیر مقدم دوستو یوتان ژونٹن باغن ہند تعلق اکثر باغ ول ونان اس حض لوج یوت ٹھٹ ژونٹ کلین تو میو نظر درو نی کہین یا اگر میو لوگمت اس ژونٹ اس پہ وس مگر اگر تھی یقین کرو مشن ون تر فکری یہ ٹھٹ لگن کیا گو ہاں ٹھٹ اس لگان بروٹ سان بادام کلین تمت اس گسان چونکہ بادام کلین اس پھلے وار بروٹ نیر تمت اس وند شیشر گھنٹ شیشر اس لوگمت تمہن اگر اس گسان فراسٹ انجری تو تک اس ونان ٹھٹ لگن مگر تمہن بادام کلین تج ٹروک سہ ٹھٹ کیا آج درائے بادام کلین تو قسم نئی ویرائٹی درائے تم لیٹ بلومرس تو تمہن ٹھٹ لگان کھین مگر سن ٹھ کلس کت پہ ٹھٹ لگان یہ تور مے ون تکری تھی اگر وچو مارچ اپریلس مجھے اپریلس مجھے پھلے نیران تو ٹمپریچر واریا تھود تو ٹھٹ چھ سوال بیسکلی کیا وجہ یہ ٹھٹ لگن یا ٹھٹ لگن ونان یہ مسل ویری فری یہ پالنیشن پرابلم چونکہ سان باغن من پالنائزرس کمی واریا اگر تھی وچو اکی ویرائٹی باغن مز لگائے مس تو بیچ کان قسم آسان خال کان کان سو باغ وولا اس قسم تھی لگاوان اکثر وچان ڈیلیشس لگاوان بی لگاوان امریکہ امریکن کل بی نہ کہیں تو یوتان سنس باغس مز پالنائزرس آسن کہ سنس باغس مز گھن صحیح فروٹ سیٹنگ کہین تو بی گھن لگاتار یہ میو وس پیوان کیاز سو ژونٹ دان اس نا پالنیشن ست بنیومت اس نا ویری فری ست بنیومت سو در نا کی سو چھ پیوان وس حس تو ات زمینس مز اس اکس باغس مز نظار یت مز گو مے بڑ دل خوش تو یت مز وچھ مے پھلے برجست کلین پیٹھ مگر ات پھلے دوران وچھ مے ہر کن کلس پیٹھ دوی رنگچ پھلے اکھ وچھ مے سفید بیس مے وزچ مے دوپ نہ بہتر ام کس مالکس ست کت بات کرن تو اس سلسلس مز آس بہ تو مے کور امس لیاقت صبس السلام علیکم جناب وارش خوش پہ لیاقت صاحب مے پے تہندس باغس مز نظر بہ وچان چونکہ پھلے ونکس برجس ماشاء اللہ ژپر پھلے مگر مے وچھ ہر کن کلس وچھ مے دو رنگچ پھلے اکھ مے بالکل وزل بیاں سفید یہ کیا دلیل چھ سر یہ اس کل یہ اکی قسم اہن حل ٹون کل ریڈ ڈیلیشس اہن سر پتہ گئی کم یہ اکی قسم آسان اتھ فروٹ پھل گھان تم آئی سٹیبل تیوہ فروٹ پھل گھان ارلی سٹیجن مزے مطلب تھی ونان فروٹ سیٹنگ سیٹنگ ارلی سٹیجن مزہ فروٹ پھل گھان برٹھ سیٹسفائی آسان پور کہین سر پتہ اس ماہر اکس دون ماہرن وون اس پتہ وون تمو تمو دت آلٹرنیٹو ز پالنیشن پالنیشن تمو پہ آلٹرنیٹو تمو یا رو تم مز مز کل پالنیشن گسان یہ کرو تم یا ترو آر پائپ تمو تر سا یا کرو تھی پالنائزر لگ مز مز لگو کل نتو سا تھی آر پائپ پہ کر پتہ کر دشوے آلٹرنیٹو اچھا کل تہ لگ کل تہ لگ پہ آر پائپن تچھا گو تھی تون مقصد ون کہ یہ آر پائپن سر پتہ پہ یہ لگو اس پہ کی ٹائم گو پہ گئی پالنیشن امہ سب اصل ارلی سٹیجن اس فروٹ پھل اس گھن سہ تہ گو نہ برابر چلو یہ تہذ مطلب مے گئی دل خوش کہ تہ کم از کم ماہر سن ون تہ پہ عمل کرمت تھی مطمئن تھی مانان یہ کہ نہ ضروری پالنائزر پن باغن مس گو یہ پرابلم مل پہ وچ پہ پریکٹکل کور اس کتہ پرابلم گسان تو ون کیا گسان یہ مطلب یہ دور گو اس پتہ مطلب اس کتہ فائدہ آو ام سم پالنیشن سر چلو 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 شکریہ بہت خوشی ہن کت کہ تھی مطمئن ماہرن اس مشور دور تک پہ عمل بالکل رزلٹس تھی پان وچان چلو تہ شکریہ ناظرین تھی وچو پان کہ لیاقت صبن کت پہ پنس باغس یہ ون اس کہ مے سا اکثر پرابلم گسان کہ مے اس فروٹ سیٹنگ گسان کہین مے وس پی پتہ کر مے ماہرس ست کت ماہرن ون مے کہ ثا پالنیشن پرابلم ث کر سا ث لگاو سا پالنائزر باغس مز بی کر سا ترو سا ار مے سا تر کل تہ روی مے پالنائزرس تو بی تر ال ار
ہر کُنہِ کُلِس تہٕ تَنہٕ پٮ۪ٹھ سا کوٚر مےٚ آرام، مےٚ چھِ فروٗٹ سیٚٹِنٛگ اَصٕل گژھان تہٕ بیٚیہِ چھُنہٕ فروٗٹ فال گژھان کیٚنٛہہ تہِ. ناظرین دوستو، مےٚ چھُ وۄمید کہِ ییٚتٮ۪تھ اَسہِ یہِ پرٛابلِم آسہِ أسۍ کَرو یی کہِ أسۍ وَنو نہٕ یہِ چھِ ژھٹھ لٔجمٕژ أسۍ تہٕ یہِ ہسا چھُ اَصلی چھِ یہِ ؤری پھِرِچ پرٛابلِم، پالِنیشن پرٛابلِم. أسۍ تہِ کَرو یِتھَے پٲٹھۍ، أسۍ اگر یہِ پالِنیشن پرٛابلِم سانٮ۪ن باغَن منٛز چھِ یَتھ أسۍ تُہۍ پَنٕنۍ پٲٹھۍ چھُو وَنان ژھٹھ لَگٕنۍ، تہٕ أسۍ کَرو کٲم، أسۍ رُوَو پالِنایزٲرٕس، أسۍ کَرو کٲم یا أسۍ ترٛاوو اگر أسۍ جلدی خٲطرٕ أسۍ ترٛاوو یِتھَے پٲٹھۍ ییٚمہِ لیاقَس منٛز پنٛنِس باغَس منٛز أسۍ ترٛاوو اَرٕ، تاکہِ یُس یہِ فروٗٹ سیٚٹِنٛگ مَسلہٕ چھُ یہِ گژھِ ہمیشہٕ خٲطرٕ حل. یا یُس یہِ فروٗٹ ڈرٛاپ چھُ وقتہٕ برونٛٹھ چھُ میوٕ چھُ پیٚوان تہٕ سُہ پیٚیہِ نہٕ کِہیٖنۍ، تہٕ أسۍ گژھو اَمہِ مُشکِل نِش تھوڑا سا میلہِ اَسہِ چھُٹکارٕ. مےٚ چھُ باسان اگر تۄہہِ آسہِ یہِ ویٖڈیو پَسنٛد آمُت، اگر پَسنٛد آو تہٕ مہربٲنی کٔرِتھ یہِ کٔرۍزیو زیادٕ لایک، شِیر تہٕ سَبسکرایب، تاکہِ زیادٕ سے زیادٕ لُکَن نِش واتہِ، باغہٕ والٮ۪ن میٛانٮ۪ن نِش واتہِ یہِ ویٖڈیو تہٕ تِم تہِ گژھن مُستفیٖد اَمہِ اِنفارمیشنٕچ. شُکریہ، اَسلامُ علیکُم.